في قریش تھی. یہ نزول اعتبار یہ سور مکی، چونکہ امک موضوعات اس ونان کی یہ گوس مکی آسن، ات اندر اہم ز موضوعات، تمو اندر گنک موضوع کہ اللہ سبحانہ و تعالی پنہ اک عظیم منت تذکر کران قریشس پہ اہل حرمن پہ کہ اللہ سبحانہ و تعالی ہن کور تمن امن عطا، اس تم ورس مز دون جائن اس عظیم کران سفر، اور ام پت اللہ سبحانہ و تعالی ہن کور بیان کی تم کھانے اس یلی تمن انتہائی زیادہ اشد ضرورت اس کھین چنچ. نمبر ز اللہ سبحانہ و تعالی چھ امن چ نعمت تک تذکر کران، اور یہ کران بیان کی خوف اس اوس تت خوفس بدل کور اس تمن امن چ عظیم نعمت عطا. گو یم چ اہم ز موضوع یمن متعلق یہ سورہ یعنی سور چھ ویسنے کران. اس یہ سور چھ لکٹ مکٹ سور چھ یہ آیات اعتبار، مگر معنی اعتبار واریا زخیم. ات اندر ثور آیات بینات. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، لإیلاف قریش إیلافهم رحلة الشتاء والصیف فلیعبدوا رب هذا البیت الذي أطعمهم من جوع وآمنهم من خوف. یہ گوڈنچ آیت چھ لإیلاف قریش. ایلاف چھ در اصل مصدر، ایلاف چھ مصدر، ون چھو آلف، آلف شیء یؤلفه ایلافا، یم سات کان جائے کان چیز ی کن خاطر لائق و زیبا بناون. اور معنی گو کہ یم سات مشکلات تکلیفی دور کرن، سو کام یت مز نہ کن قسم مشکلات آسن تس اس ونا ایلاف، یت متعلق اخ انسان دل رنجید گسے تم چیز کن عمل اندر دور کرن تس ونا ایلاف. وہ ایلاف معنی چھ اس یہ دیوان. ابن عامر چھ ات پران لے ایلاف لإیلاف قریش، اور بعض ات جمع سان تران لإیلاف تش بعض پران حمزہ شن تم پران کہ تم پران یا یہ آخرت، اور باقی اس قرت یہ پران امام حفظ وغیرہ سن سو لإیلاف. اگر تو ات پہ غور و فکر کرو ات ل پہ ایلاف، ات ایلاف اس کیا جائے زیر لإیلاف ات لاشت زیر، زیر کیا تاز کی لچ زیر دیوان یت ون لام الجر جیسے تہ قرآن مز پورم للہ ما فی السماوات، گو للہ للرسول ہاں للرجل، گو یہ لام آسان یت ون جر قرآن مجھ اسلوب یم سات جار تو مجرور آس سو حرف یس زیر دی بیئی تت حرفس یت زیر ای اس زیر دی تت ون جار، یت زیر ای تت ون مجرور، تم جار مجرور تعلق ضروری کن نت کن چیز ست آسان، عام طور آسان تت چیز یعنی تت چیز اس چیز محذوف آس اس بیان آس آمت کرن کہین. لإیلاف اللہ سبحانہ و تعالی ہن کور مناسب یا بنون آسان کیا چیز ای تک اعجبہ لإیلاف قریش، ات قریشس خاطر آسان بناون آرام دہ بناون مہیا یہند خاطر تھاون، یت چیزس پہ لک وشت اس تعجبس مز پیوان. یم سات اس بروکن پرو کہ اخ بے امنی جائی جائی بے اس پرس کن جائی بچ، مگر اللہ سبحانہ و تعالی ہن کر تات برعکس یمن ز چیز عطا، اخ کرنک امن عطا بے کورنک کھین چین عطا، ات پہ تعجب یوان کرنا. گو ات پہ لوگ تعجب کران یا قریش سے پان ات پہ تعجب گسان یہ کس پہ ممکن. اعجبو لإیلاف قریش ات پہ تعجب یوان کرن یا تعجب لکن گسان یہ قریشن اسے عطا کر، مراد یہ مے ز نعمت یمن پہ عطا کر، اور ات پہ
اجماع مسلمانن ہند یس سورۃ الفیل چھ اور سورۃ قریش یم چھ یکوٹے جمع کرت اس دیوان مکمل معنی ایم بریم سورس اندر سورۃ الفیلس اندر پور اس کت پٹ آو ابرہا یم حمل یسو کرن خانے کعب یسو نہناون مگر اللہ تعالی ہن کت پٹ کور سو ات مز رسوا اور مکن یمن قریشن پین کن قسم مدد ضرورت نہ پی تم پان ات مز لڑن بلکہ اللہ تعالی ہن سوز غیب اندر مدد یم سیت قریشس ملے فتح اور یس نصارن ہن قوم اس آمت خانے کعبس مسمار نعوذ باللہ کرن خاطر تمن ملے شکست اگر اس سورہ فیل وچھو تمیک معنی پتہ وچھو سورہ قریش تو یل یم ز سورہ اس ملاو تیل چھ اس مکمل معنی نیران چونکہ بعض لوکن ہن خیال اس سورہ فیل سورہ قریش یم چھ اکوئی سور یم چھن الگ الگ سور یعنی تم اس سورہ فیل تو سورہ قریش مانن اکوئی سور مگر یم سات اس مکمل ات پٹ غور و خوش کران یہ اس واضح گسان کہ نہ یم چھ ز الگ الگ سور سورۃ الفیل چھ الگ مگر سورہ قریش چھ الگ مگر دونونی ہن معنی چھ یکوٹے جمع کرتا اس مستقل معنی دیوان گو امبر اگر اس وچھ اس پر سورہ فیل تک مز وچھ اس کہ رب چھ ونان مے رکنائی مکہ والین نش یم ہس وال اور اس کر تم ہلاک لإلاف قریش گویا کہ یہ سورہ چھ زن تو تعلق تھوان اس سورۃ الفیلس سے گو سورۃ الفیلس مز یہ کیسا اس روزان چھ ذہنس مز تذبذب تمیک جواب چھ اس سورۃ قریش اس مز اللہ سبحانہ و تعالی دیوان یس اس مصحف عبی ابن کعب رضی اللہ تعالی عنہ چھ چونکہ یم صحابہ اس تمن نش تہ اس پن مستقل کیا مصحف یت مز تمو قرآن و جمع کورمت یس عبی ابن کعب سن مصحف اس تت مز اس نہ الگ الگ یم کرت کیا تت مز اس یہ اکوئی یوان کیا مانن سور امی موجوب چونکہ دونونی سورن ہند یہ موضوعات چھ اکوئی ہت مز تہ مکہ والین تائید یوان کرن یت مز تہ مکہ والین کیا یوان مدد کرن امیک مطلب گو اس کر ہلاک اصحاب الفیل کمی موجوب قریش موجوب پت کورک امن عطا اور تہذ زندگی گزارن خاطر بنائی تمن اس مناسب ز ٹریول یم تم کران اخ وندس مز بیاک گرمی ہندس موسمس مز چونکہ مکہ یل وادی اس وشان اتن کہین تہ پن فصل بنان یہ کیسا چیز تھی نبر پہ تر خطر ضروری یا تو تجارن نبر ملک پہ نبر علاقوں پہ اور یون یا اتکن تجارن نبر گست تور پتہ چیز ان گو یہ مکہ وادی یہ بنو اللہ تعالیٰ یہ مناسب کہ ات ہیکو لکو آرام سان کاروبار کرت چونکہ کاروبار کرنس خطر کیا ضروری امن یل امن آس تیل ایک انسان کاروبار کرت تیل اخ ملک ہیکان اخ علاقہ ہیکان ٹریڈ کرت ٹریڈ اینڈ کامرس کرت یل نی آسی امن تیل ہیکنی کہین تہ گست اظہر معنی چھ یہی کہ لإلاف قریش یہ اخ مستقل سور اور سورۃ الفیل چھ الگ اخ سور رب یس بیان چھ کران یس فل یعبد برونہ کن چھ آمت رب چھ ونان کہ یہ مے تہ نعمت عطا کرو کہ تہ چھ ورس مز ہیکان ز اخ وندس مز کرت اور بیا گرمی ہندس موسم سفر کرت امہ باوجود ات بدولت فل یعبد رب ھذا البیت تہ کرو یم کعبہ کس رب سز کی حض عبادت ات پہ ادت آو ون لإلاف قریش قریش چھ کیا اصل میں اشی اکثر بوزا قریش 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 مگر چھ کیا قریش قریش چھ اصل میں النضر بن کنانہ سند نیچو یہ چھ النضر ابن کنانہ سند کیا حض نیچو تمس ونان قریش اور یم چھ پتہ مختلف قبائل اور ات چھ اس ونان قریش یہ چھ اسم تصغیر اسم تصغیر قریش گو اگر کہ ون قریش چھ کیا اصل میں اس دمو النضر ابن کنانہ سند نیچو تمس کیا ونان قریش تت پہ درائے مختلف قبائل یمو قبائلو اندر بنو ہاشم اندر محمد رسول اللہ صلی اللہ علیہ وسلم نچ قریش اخ بوڑ بوڑ ٹرائب اور تت اندر پہ لچھ لچھ فیملیز تم اندر بنو ہاشم سز اخ
فیملی اور بنو عبد المطلب وغیرہ تہذ فیملی ون کہ قریش در اصل مانا کماؤن قریش ونا تمس اس کماؤن آس پانے تاز کہ قریشس اس یہ طریقہ تم اکثر تجار اور تجارن کیا کام آسان تم گسان اکہ علاقہ پہ بیکس علاقس کیا کرنے خاطر پن علاق چیز دیوان تت علاقس مز تم علاق چیز کیا انان پنس ات علاقس اندر بیان کران رسول اکرم صلی اللہ علیہ وسلم ان اللہ استفا کنانہ ربن چن یہ کنانہ من ولد اسماعیل اسماعیل سند اولادو اندر وستفا قریشن من کنانہ پت چن کنانہ اندر کش قریش وستفا من قریش بنی ہاشم اور پت آو چن قریش اندر بنو ہاشم وستفانی من بنی ہاشم اور بنو ہاشم اندر آو چناؤ کرن میون یہ کور بیان رسول اکرم صلی اللہ علیہ وسلم یہ مسلم حدیث کتاب الفضائل گو ات طور فکری کہ رسول اللہ صلی اللہ علیہ وسلم کور بیان کہ میون چناؤ کور اللہ سبحانہ و تعالیٰ ہن پانے گو تیل نرمانا لئیلاف قریش یسا قریشس خطر یہ مناسب کہ تمن خطر مناسب یم ز یم تم ٹریول چھ کران اخ وندس مز کران بیاکھ چھ گرمی ہندس موسمس مز کران ایلافہم رحلۃ الشتاء والصیف ایلافہم یہ چھ بدل کیم قولک لایلاف قریش مفسر تفسیر کیا شاید رحلۃ الشتاء اللہ سبحانہ و تعالیٰ ہن کیا بنو یہ خطر آسان یم اس کران سفر وندس مز کوکن اس گسان پتم درس مل کور بیان شباش یمنس کن اور گرمی ہندس موسمس مز کوکن شام یل بہ شام ون تت عربیس من ون سوریا کیا ون اسوریا ونکس اور اس شام چھ سیریا ات ونان چیز اس ونک سیریا تو تم زمان سیریا چھ مختلف اگر تم وقت سوریا وچو یا سیریا ون تو سہ تک مجھے جارڈن ہتھ تیل گو تمہیں موجود پہ تمہیں دور کی جیوگرافی تی وچن اخ کتاب اخت ناؤ معجم البلدان یاقوت الحموی سن یم تم دور جیوگرافی لچھ کہ ملکن ہز بونڈری کیا اس کت ایریا کیا ناؤ اس یم سات اخ انسان قرآنس مز یمن جائن ہند ناؤ وچ امس پہ ام کتاب ہند تہ مطالعہ کر امس پہ ذہن تون محدود ازکس زمین پہ کی امس پہ حساب کرن کم اعتبار یم سات یہ تذکر آو کرن قرآن کریمس اندر اور تم سات کت ون شام تو کت ون یمن یہ ضروری اکس انسانس نمبر اخ نمبر ز یت اخ انسان روزان یعنی روزان اس روزان کشمیرس اندر اس پہ تقریباً وچن پانس ارد گرد کم ملک ممالک اس روزان خاص کر طالب علم اور آز کل چھ انتہائی زیادہ آسان موبائل چلاو سورے مگر گوگل میپ وغیرہ اس ربن اس پہ بوڑ کرم اخ کورمت ات دمون زہ نظر یہ پہ انسانس وچن کہ میں ارد گرد کم ممالک چھ اور مے نش کوتا دور چھ کعبۃ اللہ تہ اور تت کپور چھ زمینی وقت تہ یہ پہ انسانس کن سا وچن اور یہ یوتا باریک بین کہ علاقہ کیا روڈ ہی ناو تام نیران یہ برہ اس ممکن گو ازک زمانس مز پہ یمن چیزن کیا تلن فائدہ تلن اور ربن یم سات جائن یا کنسے نفر سو ناو بیان کور تت متعلق تہ پہ تحقیق کرنی یوت کال تت متعلق پرو تیوت کال تین سو آیت فکری ہرگز تین سو آیت فکری گو ات وون اس رحلۃ الشتاء یم چھ کران ز رحلہ رحلہ کیا گو سفر شتا رحلۃ الشتاء کت چھ ونان شتا کیا گو ونٹر الصیف کیا گو آس یعنی گرمی ہند موسم ونکس کس چلان چھ موسم اکس ورس مز کس موسم چھ آسان ژور ژور موسم کیا کیا سپرنگ ون انگلش پٹی مان انگلش پٹی یاد اس پتہ گئیم ژور حض انگلش پٹ کیا ون سپرنگ سمر آٹم اور ونٹر اچھا عربیس مز کیا ون الربیع چھ ربیع الاول ون اس رود یاد ربیع الاول الربیع دویم الصیف قرآنس مز
ترٛیِم الخریٖف خریٖف گوٚو آٹمُک موسم اور ژوٗرِم اشتا گوٚو یِم پَزَن اِنسانَس کَم سے کَم تھاوٕنۍ یاد. رحلت شتا اللہ تعالیٰ ہن سا بَنوو یِہِنٛدِ خٲطرٕ مُنٲسِب. کیٛاہ بَنووُن مُنٲسِب؟ یِم چھِ کَران زٕ ٹرٛاوٕل کَران سَفر کَران, اَکھ کَران یِم سردی ہِنٛدِس موسمَس منٛز, بیٛاکھ کَران گرمی ہِنٛدِس موسمَس منٛز. تُہۍ چھُو گرمی ہِنٛدِس موسمَس منٛز أسۍ گژھان اَمہِ کوٚت؟ شام, تِکیٛازِ تَتہِ چھُ ٹھنٛڈٕ موسم. اور ییٚمہِ ساتہٕ سردی ہُنٛد موسم تَمہِ ساتہٕ أسۍ گژھان کوٚت؟ یَمَن, تِکیٛازِ کہِ تَتہِ کیٛاہ اوس آسان؟ یعنی تَتہِ اوس آسان گرمی ہُنٛد موسم. رۄب کَران بیان, یُس مےٚ یہِ آسان تۄہہِ خٲطرٕ بَنوو, اے حرم والیو, اے قُرَیشو, فَلْیَعْبُدُوا رَبَّ هَذَا الْبَیْتِ, کعبَس نہٕ کیٚنٛہہ, تیٚلہِ کٔرِو عِبادت أمِس کعبہٕ کِس رۄب سٕنٛز. کیٛازِ کٔرِو عِبادت؟ شُکرَن, رۄب سُنٛد شُکُر بَجا أنِتھ. گوٚو یۄس اَسہِ عِبادت چھِنا بَجا اَنان, تَمیُک بوٚڑ بار اَکھ غرض چھُ رۄب اَسہِ نِش یَژھان کہِ بہٕ وٕچھ کُس بَنہِ شُکُر گُزار. أسۍ کِتھ پٲٹھۍ ہٮ۪کو رۄب سٕنٛدٮ۪ن نعمتَن شُکُر اَدا کٔرِتھ؟ ییٚلہِ أسۍ پَنُن ڈٮ۪کہٕ نَمراوو کٔمِس برونٛہہ کَنۍ؟ اللہ سُبحانہ وتعالیٰ ہَس برونٛہہ کَنۍ. یہِ چھُ مطلوٗب. کانٛہہ دَپہِ بہٕ چھُس واریاہ شُکُر گُزار اللہ سُبحانہ وتعالیٰ سٕنٛز. أسۍ دَپو بَیِن کانٛہہ ثبوٗت دِس ظٲہِرَن, سُہ ہَسا کٔر نٮ۪ماز پَران کِہیٖنۍ. أسۍ کِتھ پٲٹھۍ مانو کہِ ژٕ چھُکھ رۄب سُنٛد کیٛاہ حظ شُکُر گُزار؟ یہِ وَنُن صِرف سُبحان اللہ الحمدُاللہ یُتھُے یوت چھُنہٕ کٲفی, ظٲہِرَن یِم اعمال چھِ اَننہِ بَجا. یِتھ پٲٹھۍ رۄبَن کوٚر بیان رسول اکرم صلی اللہ علیہ وسلمَن, تِمو فرمو اِنما عُمِرْتُ, مےٚ آو حُکُم کَرنہٕ, اَن عبودا, کہِ بہٕ کَرٕ عِبادت, رۄب هٰذِهِ الْبَلدَة, ییٚمہِ بَلدَة سِٹی ہُنٛد علاقُک یعنی یُس رۄب چھُ, الَّذِي حَرَّمَهَا, ییٚمۍ رۄبَن یہِ محترم بَنو, وَلَهُ كُلُّ شَيْء, تٔمۍ سٕے خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ چیٖز, یعنی حُکُم چھُ تٔمۍ سُنٛدُے چَلان, وَأُمِرْتُ, مےٚ آو حُکُم کَرنہٕ, اَن أَكُونَ مِنَ الْمُسْلِمِينَ, کہِ بہٕ بَنہٕ فرما بردار بَندو اَندَر, مُسلمانو اَندَر. ییٚتٮ۪تھ آو وَننہٕ فَلْیَعْبُدُوا, تۄہہِ پَزِ تیٚلہِ پَزِ یِمَن عِبادت کَرٕنۍ اَمہِ بَدلہٕ اَمہِ رۄبَس, اَمہِ کعبہٕ کِس رۄب سٕنٛز. عِبادت کَتھ وَنو أسۍ؟ اَہن عِبادت, عِبادت کَتھ وَنو وۄنۍ أسۍ؟ عِبادتُک مطلب گوٚو جُکُن, کانٛہہ تہِ حُکُم پانَس پٮ۪ٹھ تسلیٖم کَرُن. اور أسۍ چھِ وَنان طریٖقُن مُعبد, طریٖقُن مُعبد گٔے سۄ وَتھ یۄس ہموار آسہِ, ییٚتٮ۪تھ اَکھ اِنسان چھُ آرام سان ہٮ۪کان پٔکِتھ. گوٚو ییٚتٮ۪تھ چھُ مُراد وۄنۍ کہِ سُہ بَندٕ یُس فرما بردار آسہِ رۄب العالمیٖن سُنٛد. اور عِبادتٕچ تعریٖف ہیٚکہِ کانٛہہ بوزنٲیِتھ, جامع تعریٖف یۄس مےٚ اَمہِ برونٛہہ تہِ چھِ أکِس درسَس منٛز بیان کٔرمٕژ اِبن تیمیہ سٕنٛز, صحیح, یہِ تہِ چھُ اَکھ یہِ مےٚ ؤنِو, یہِ چھُ اَکھ اِسمِ جامع, پرٛٮ۪تھ کُنہِ تَتھ کَتھِ وَنان یا کامہِ وَنان, چاہے سۄ ظٲہری آسہِ ہا چاہے سۄ بٲطنی آسہِ ہا, یَتھ سۭتۍ رۄب آسہِ محبت کَران بیٚیہِ آسہِ رٲضی گژھان. یہِ چھِ عِبادتٕچ تعریٖف. عِبادت چھِ وَنان پرٛٮ۪تھ کُنہِ کَتھِ, پرٛٮ۪تھ کُنہِ عملہِ, چاہے ظٲہری چھا چاہے پوشیٖدٕ چھا, یَتھ رۄب آسہِ کیٛاہ کَران پَسنٛد اور یَتھ سُہ محبت آسہِ کَران, یَتھ پٮ۪ٹھ سُہ رٲضی آسہِ گژھان, تَتھ وَنو أسۍ عِبادت. اَمہِ پَتہٕ آو وَننہٕ رۄب فَلْیَعْبُدُوا, کٔرِو عِبادت, یَعْبُدُوا, عِبادت کٔرِو سا, رۄب, رۄب یعنی رۄبَس منٛز کٔژ چیٖز گٔژھۍ آسٕنۍ؟ سورہ فاتحہ ییٚلہِ اَسہِ پوٚر مےٚ کوٚر یہِ بیان, رۄبَس خٲطرٕ چھِ ترٛےٚ چیٖز ضروٗری. نمبر اکھ, الخالق, المالک, المدبر. دُنیاہُک کٕہٕنۍ اِنسان ہیٚکہِ نہٕ یہِ چیلینج قبوٗل کٔرِتھ, دَپہِ بہٕ کیٛاہ چھُس خالق, اَم خلیٖقو مِن غیری شیء اَم ہُم الخالقون. رۄب چھُ أکسٕے آیتَس منٛز تَمام رَد کَران, نہ لُکھ وَنہٕ ہن مےٚ بَنو یہِ چیٖز, رۄب چھُ وَنان اَم خلیٖقو مِن غیری شیء اَم ہُم الخالقون, یِمن پرٛژھتو کہِ یِم کٔمۍ پٲدٕ کٔرمٕتۍ؟ کُس اِنسان وَنہِ کہِ بہٕ چھُس, مےٚ چھُ پَنُن پان پانے پٲدٕ کوٚرمُت؟ گوٚو خالق, گوٚو خالق چھُنہٕ کٕہٕنۍ. گوٚو تیٚلہِ چھُ کُس تانۍ خالق, تٔمِس وَرٲے باقٕے کیٛاہ بَنے تیٚلہِ؟ مخلوٗق. یُس مخلوٗق سُہ کیٛاہ چھُ آسان؟ عابِد, عابِد. گوٚو ییٚلہِ سُہ بَندٕ چھُ کٲنٛسہِ ہُنٛد, ییٚمِس سُہ عِبادت کَرِ أمِس کیٛاہ ناو دِمو أسۍ؟ معبوٗد. گوٚو دُنیاہَس منٛز ہیٚکہِ نہٕ یہِ کانٛہہ دعوٲیی کٔرِتھ کہِ بہٕ کیٛاہ چھُس, مےٚ کٔرۍتو عِبادت. مالِک ہیٚکیٛاہ کانٛہہ دُنیاہَس منٛز چھُس مٲلِک. اَمہِ پَتہٕ وٕچھتو مُدبِر, دَپہِ اے بہٕ چھُس چَلاوان نِظام. دَپوس کَمیُک؟ گَریُک ہا؟ نہ نہ, گَریُک تہِ چھُس نہٕ ہٮ۪کان پوٗرٕ چَلٲیِتھ. دَپوس ژےٚ کَر, ییٚلہِ ژےٚ گَریُک نِظام چھی, اَتھ پٮ۪ٹھ چھِ دَسترَس, آسمان کہِ نِظامَس پٮ۪ٹھ کَتہِ چھِ دَسترَس؟
آختابن پر سیارن پر رودس پر گو یہ مدبر ٹھیک چھا مانا چھو فلیعبدو ای فرب البیت یعنی ایم گر خرب سکوش اللہ سبحانہ وتعالی کیا رب چھنا پرت کن چیز کو رب مگر ربن کیا از من رب البیت کھانے کا بک رب ونیو از اچ ونان مے ون ایک زار زس من اچ ونان خاص ربوبیت یعنی باقی مسجد چھ رب سندے گھر مگر کھانے کا بوش بہت زیادہ پہن خیال تھوان اور یہ چھم زیادہ محترم بنومت توے چھ ات اندر آکی نماز ہن ثواب کوتا آکی لش نماز ہن ثواب نمبر ز دنیا اس مشت باقی مسجد وچھان یمن پٹ اگر کن سات غیر چھ یہ کران اراد گراونک تم چھ گراوان تیم ہاں مگر کھانے کا وچھو تئی یمو چھ کوشش آز تام مت کر تہن ناوی مٹو گو چھ خاص ربوبیت توے کو ربن پن ذات تو اقدسک منصوب یا نسبت اتر ات کو کن ات گرس کن سبحان ربک رب العزت عما یصفون پاک چھ تہند رب اس عزت وول رب چھ اما یصفون تم نش یہ کہ سیم وصف چھ بیان کر وہ صاحب العزت رب چھ صاحب العزت یہ چھ مراد بیت نش کعبہ یعنی اچھونا کعبہ تی بیت الحرام تی اور بیت چھ اصل میں ونان تت جائے یت تھم آسن بیس آئسی تت بیس پیٹ آئسی عمارت قائم البیت چھ ونان تت عمارت یت تل فاؤنڈیشن آئسی تو وچھو یہ چھ مسجد یت چھ ونان بیت اللہ تعالیٰ سن گھر ٹھیک چھا گھر چھ اس مکان تت چھ ونان بیت یعنی مکان کیاز تت چھ بن کن بیس آسن یہ چھ یوان اشارہ کرن یس آون فلیعبدو رب ھذا البیت تو یہ کریو یت کعب کس رب سنس عبادت کریو سا اتا ون ھذا یہ کیا زمان یہ اتا کیا زمان ام یا تیم کعب کس رب سنس کریو سا عبادت اتا نا یہ میر کعب کس رب سنس کریو سا عبادت یل اشارہ اتنا اسم اشارہ یل اسم اشارہ قریبی استعمال کرن چھ تعظیم خاطر آسان یہ چھ عظمت بخشان چھ عربی اسلوب یہ ہیکو نہ الابریٹ کرتی کتھ مز کشر زبانی مز یعنی مراد چھ کہ امہ سۭتۍ گٔے تعظیم ات کتھ ات کعبس گٔے تعظیم الذی یا اللہ جی کیم بدلاش مکمل استعمال یم کیم رب گو الذی اکول ٹو رب یا رب اکول ٹو الذی چھنا بدل الذی ٹھیک چھا یا چھ یہ تی وصف ربک فی قولہ رب ھذا البیت اور چھ معلوم اسی ام کعبک رب شپانے اللہ سبحانہ و تعالی ام پچ بیان کر الذی اطعمہم یم تم کھانے کھانا ان کیا گو آگو طعام گو کھینچن اقلن گو کھون اطعام گو کھانا ان اچھ ونا اطعام المساکین کیا مراد چھو مجھ سان مسکین کھینچن کھانا ان گو اطعام المساکین یا اطعمہم یم تم کھانے جو ان گئی بچ یم ربن تم کھانے بچ ہندس حالتس اندر امیک مراد چونکہ سو اللہ تعالی یم تم کھانے سو کیا تیلے کھانے کم سیت پنہ رزق سیت کیا گو سب سو کیا تیلے رازق گو اطعام اس مزاو کہ اللہ تعالی چھو رازق جو کا چھونن جو چھونن بچ یم سات میاد آسی خالی اور تم سیت میاد خالی گسن سیت کیا گس انسانس سو بوش یوس انسانس موتس کر قریب توی مون پناہ نبی صلی اللہ علیہ وسلم فرموک اللہم انی اعوذ بک من الجوع ربا بشی پناہ مگا کم نش بوش نش فا انہو بئس الزجی پس جکوتا برو چو یوس انسانس کش زجی یعنی تکلیف دے چیز زجی اور جایا چھوانان یسن ہے کہ کام کرت نہ پنی دنیا خطر نہ پنی اخروی زندگی خطر یم ربن کھانایم بچ ہندس حالتس مز گو بچ ہندس حالتس مز کانچ کھین چین دون یہ عظیم کام بیا گو فراوانی آج تیم ساز گیری پت کھانا ون اتی چھو عجر مگر تیوتا عجر چھونی کین یوتا عجر کات مجھ چھو بچ ہندس مز یعنی آک انسان کھانا ون گو اگر ایسے یہ ماننے تو چھو کھین چن بگراون
تہ نش کی اشخاص یم تہ یار دوس پنہ جائے بیس بستی مز بوچ یہ کھین چین اویلیبل تیوتہ کی سن پریفرنس کم گھ آ تم زیادہ زیادہ یور تک مز الدی اطام ہومن جو و آمن ہومن خوف اور یمن امن دتن کتت خوف کس حالتس مز خوف کشیر پرسن یہ تم نش بعید خوف کت ونان ٹھیک اس اگر کھان پرس خوف اچھا پتہ یہ واضح خوف کیا دپا الامن لا یعرفها الا لا یعرف الا من فقد امن زان سی یم سہ امن آومت اچھا پتہ امن کت ونان امن یت ونان کہ تہ درایو آرام سان گر آیو مسجد تو کرو عبادت اگر نی امن عبادت تہ ممکن کی مسجد مز امن ضروری امی موجوب وچھو تو ابراہیم کیا دعا منگان ربنا انی اسکنت من ذریتی رب بس پن ذریت بساوان بواد تت بستی اندر تت وادی اندر غیر ذی زرع یت کہین چیز وبدان کتت عند بیتک المحرم چنس خانہ کعبس نش ربنا کیا چھس بہ یہ کران مسجد نش لیقیمو الصلاۃ تاکہ تم کر نماز قائم گو اگر تہ کن سات مکان بناونک یہ پلان تہ چوائس دن تہ بنوا مسجد نزدیک کن مسجد دور تہذ پریفرنس گھ مسجد نزدیک آن کیا ونان ابراہیم یم کیاز بسے مے تت جائے جائے نی کہین تہ فاصلہ فصل مش کہین مگر کیاز خانہ کعبس قریب امہ موجوب لیقیمو الصلاۃ تاکہ تم کر نماز قائم فجعل افئدۃ من الناس رب تیل بناو لکن ہندن دلن مز تراو تی تہوی الیہم یم اوکن آسان یم شوق آسی اوکن کوکن خانہ کعبس کن اس مز کس چھ یمس نو شوق چھ خانہ کعبہ وچھن واللہ یم وچھمت تہ چھنا تمس چھ بے شوق وچھن اگر ہتہ لٹہ اکھ انسان کرن زیارت تو چھ تمس شوق کہ بہ وچھا خانہ کعبہ کیاز یہ ابراہیم دعا علیہ الصلوۃ والسلام ورزقهم ربا بيديزك رزق وما شاید کہین تہ ورزقهم بيديزك رزق من الثمرات کیما اندر میو اندر لعلهم يشكرون تاکہ تم کرن شکر گزاری وچھو یہ سورہ ابراہیمس مز بروکن اگر اس پرو سورہ بقرہ رب بیان کرن رب جل هذا بلدنا آمنا خود گو اکھین چن یہ سو وادی یتن کہین تہ رزقک بندوبست بذاتی خود مگر ربا یمن دیزی رزق تکیاز عبادت کرنے خاطر ضروری کیا آسن کھین چین اگر نی ٹے میاد بری تا ہیس ہیکن عبادت کرت کہین گو رزق چھ ضروری عبادت کرنے خاطر تہ یل میاد خالی آس انسان ہیکن عبادت کرت یہ گو اکھ چیز تو چھو رب کیا چھ بیان کرن ابراہیم علیہ السلام نوک دعا رب جل ھذا بلدنا آمنا رب بناون ونی شہر امن وول ورزق اہلہ بیہ دی امکن لکن رزق من الثمرات میو اندر ات مچھ و صرف میو یوت کی ات مچھ باقی چیز تہ من آمن منہم اس یمو مز ایمان باللہ والیوم الاخر گو ابراہیم تہ علیہ الصلاۃ والسلام رزق کھینک تو بیہ امن کیا کران توے یس تہ کانہہ حکومت پنس رعیتس امن تو رزق دی تت قائم و دائم تھان اللہ سبحانہ و تعالیٰ تہ تلو دنیا تاریخ تہ وچھو یم تہ گورمنٹن پنس رعیتس ز چیز عطا کر اکھ امن پیس نمبر ز رزق رزقس مجھے پتہ جابس وغیرہ ساری کی تت تم علاقہ لوگ چھ بغاوت کران اور تم گورمنٹن چھان ومبر تمن پہ حکومت کرمس گو یم چھ عظیم ز چیز یہ درس قرآن کریمس اندر اللہ سبحانہ و تعالیٰ دیوان گو رزق تو بی امن یم چھ عظیم نعمت یہند تذکر اللہ سبحانہ و تعالیٰ چھ یت اندر اسہ کران تکیاز یم سات اکس انسانس خوف آسہ سہ ہیکہ نہ رزق تہ تلاش کرت کہین تہ وچھو یم سات اسہ انرسٹ تہ گو اللہ تعالیٰ کرن اتھ پیٹھ سارنی پیٹھ رحم اس چھ وچھان کہ رزقس اندر کیژھ پریشانی گئی انسان حالانکہ کشمیر کن چھ عادت کہ تم چھ واریاہن رتن خاطر کیا تھوان کرت سٹور اس باسو نہ کی اگر یہ بیس علاقہ مزہ گومت ات اندر آبردست کرائسس گمت امہ کھت تہ زیادہ
مگر اللہ سبحانہ و تعالیٰ سن یہ کرم اس پہ کہ یہ اللہ سبحانہ و تعالیٰ کر ظلمت ان گٹ یم گٹ دور اس نش اور بی بنو یہ اخ سو فضا یت مز مزدور اخ انسان گھر ہیکان آرام سان نیرت اور ہیکان رزق کس تلاشس من نیرت تکیاز کہ اس صبح چان آفتاب طلوع گسان دعوت دیوان کہ گھر بہن کی مردس ٹھیک کیا شکار یہ گھر تراؤن ام پتہ رزق کس تلاشس من نیرن مگر ات میں گھر مز نبر نیر خطر ضروری تے کیا ضرورت امن یل نا امن تیل کیا آسی تیل آسی رزق تہ کہین یہ لازم الملزوم یہ چیز گو ضروری چھ کہ یہ دون نعمتن یہ قدر کر کمن اخ رزقس بی امنس یمس یہ رائے اور یم چیز یمس راوان سہ دنیوی طور تہ مصیبت مز گرفتار گسان اور دینی طور تہ کیا گسان مصیبت مز گرفتار دینی تہ دنیوی کاروان پکنان خطر یم اہم ریڑ کی ہڈی ونو ات یمن دون چیزن توے کر اللہ سبحانہ و تعالیٰ امیک تذکر رب چھ بیان کران جعل اللہ الکعبۃ البیت الحرام ربن بنو کعبۃ اللہ بیت الحرام اور رب کران بیان قیاما للناس تاکہ لک کر اتھ مز قیام و شہر الحرام بی شہر الحرام چھ مراد یعنی یہ ریت یہ ریت اس محترم آس یا مراد یہ شہر اس محترم والحدیہ بی جانور یم انسان اجت ذبح کران رب چھ بیان کران اولم نمکن لہم حرمن آمنا کیا اس بنو نو یہند خطر یمن قریشس خطر یہ حرم امن وول جائے یجبا الیہ ثمرات کل شیء رزقم من لدنا اوکن چھ پرت کن قسمک رزق میو زن تو دوران کوکن حرمس کن حرم چھ سو جائے دنیا سو واحد جائے یت دنیا پرت کن علاقہ میو چھ موجود لبن کیا چھ حرم چھ سو جائے دنیا کی پرت کن علاقہ میو کیا چھ اچھنا کشیر اچھنا سونٹ کھوان سنس اس ٹونٹ چھنا آسان تات مجھ آسان داغ وغیرہ تہ مگر ات حرمس نش چھنا میو موجود ٹونٹ تک داغ واغ تہ کہین ساروی کھت ٹف کلاس میو دنیا پریت کن میو موجود یہ اصل اصل میں دعا اللہ سبحانہ و تعالیٰ سن حضرت ابراہیم کورمت اور ربن یہ نعمت تہ کرمت عطا کہ دنیا پریت کان میو دوران اوکن یہ سان طرف یہند خطر حض رزق اور ربنا اولم یرو انا جعلنا حرما آمنا ویتخطف الناس من حولهم بیش لک اوکن پت کیا کران دوران ات حرمس کن گو تیل ممکن یلی حرم وول شہر چھ فرمو رسول اکرم صلی اللہ علیہ وسلم من اصبح منکم آمنا فی سربہ یمس تہہ مز امن پنس گرس اندر بسترس اندر معافا فی بدنہ تکلیف تہ چھس نہ کہین گر چھ امنس مز بہت تکلیف تہ چھس نہ کہین تکلیف یعنی بیمار چھ نہ کہین عند قوت یومہ اکہ دہ کھین چن قوت چھ ونان تتھ کھین چنس یس دہس راتس مز اکھ انسان تناول کران بیس اک دہ کھین چن فکانما حیزت لہ دنیا بے حذافیرہ گویا کہ امس سوری دنیا خزان گئے امس نش جمع گمت بہ کر ترے چیز بی بیان یم تہہ مز کور صبح صبح کور فجر کور کت حالتس مز اخ چیز چھس امن نمبر ز تکلیف چھس نہ کہ بیمار چھ نہ کہ نمبر ترے اک دہ چھس کیا حض کھین چین امس چھ دنیا سوری کیا زن تو سور دنیا ام سند خطر جمع آمت کر سورے پتہ چھ دپان اس کیا ملو اس کیا چھ اگر یم ترے چیز ملے یہ واریہ کیا رب چھ بیان کران فلیعبدوا رب ھذا البیت تیل کرو ام کعب کس رب سن عبادت الذی اطعمہم من جوع وآمنہم من خوف فوائد کرو بہ پٹ کرو بس نمبر اخ فائدہ رب چھ یس سورس مز اس نعمت پاوان یاد خاص کر یم ربن نعمت عطا کر یمن قریشن کہ یت پہ لک تعجب کران لإیلاف قریش إیلافہم رحلۃ الشتاء والصیف نمبر ز اللہ سبحانہ و تعالیٰ کر پن نعمتن ہند تذکر پن فضائل ہند تذکر قریشس پہ کہ ربن تو تہند خطر رزق مہیا تمک اسباب تہ کرنک عطا بی کرنک امن عطا یس تم ٹریول کران ورس مز دہ لٹ نمبر ترے اللہ سبحانہ و تعالیٰ ہن چھ ورس بڑیو ات موسم اعتبار ونو أس اصل میں زہ حصہ کرمت نت ثور حصہ کت مز اکس ورس موسمن کرنا نمبر ثور
اتہ تر فکر کہ تجارت کہ غرض ہیکو اکہ جائے پہ بیکس جائے نقل مکانی کرت گنے اگر اخ انسان تجارت کہ غرض اکہ علاقہ پہ بیکس علاقس گسہ یہ قرآن کی روح سے صحیح انسانس پہ کر نمبر پانچ انسانس پہ رب سن نعمت ہند شکر کرن ادا خاص کر اگر امن تو رزق آس ملومت ات پہ زیادہ پہن شکر اللہ تعالیٰ کرن عطا سہ کت پہ کہ فلیعبد رب هذا البيت نمبر شیے واجب چھ کہ اخلاص تھی اخ انسان پنس عبادتس اندر فلیعبد رب هذا البيت یہ آو نہ ون کعبس کرو عبادت ون کیا آو کعب کس ربس کرو عبادت گو تم لوگ یم اکثر ونان تھی تران اکس کت یل تم ون تھی کیا ات عبادت کران باقی یمن دپا کت عبادت کران اگر اس عبادت کران تھی کران تیل کعبس عبادت یہ آیت گس پڑھن فلیعبدوا رب هذا البيت قرآن چھ اس ون کعبہ عبادت کریں بلکہ کعب کس رب سن عبادت کریں نمبر سات کعبس آو زیادہ پہن شرف تو بی فضیلت دن اس اللہ سبحانہ و تعالیٰ یمش منت تک تذکر کران قریشس خاطر تاز ربن ون فل یا بدو رب هذا البيت نمبر اٹھ عبادت مستحق سی اس بوچھ وز کھین دی اور امن وز کیا دی خوف وز کیا دی اس امن فلیعبدوا رب هذا البيت الذي اطعمهم من جوع وامنهم من خوف نمبر نو پریت کان سو چیز یم سیت اس رزق چھ ملان یا امن چھ ملان کیم کی تیتہ اسباب کہ تہن شمار تہ ہیکہ نہ اکھ انسان کرت کہین آخری نمبر دہ سہ گو رزق تہ کھین یم چھ رب سندو عظیم نعمت و اندر عظیم نعمت مگر رزق چھ تیلے ممکن یل امن آس اکس علاقس اندر تیلے گسن جاب کریٹ تیلے ملی مزدورن مزدور اور تیلے چھ رزقس مز برکت اللہ سبحانہ و تعالیٰ کرن اس بوزن پتہ دین عمل کرنک توفیق اور بے دینس قرآن پہ تدبر کرنک توفیق بیکس درسس مز کرو بیان